أسمو وأجتاز السماء جلالا، فأزيد أسراب الغيوم جمالا، وألون الدنيا بأجمل بسمة، وأكون للخير العميم مثالا. أسمو وأجتاز السماء جلالا، فأزيد أسراب ییٚلہِ مسجد ہٕنٛدِ خٲطرٕ چھُ سکھران، گۄڈٕنٮ۪تھ گوٚو نیت۔ پننِس وجوٗدس سَنُن کہِ میٲنِس وجوٗدس پٮ۪ٹھ ما چھِ بدبوے۔ بدبوے سۭتۍ چھِ اِنسان سُنٛد جسمٲنی تہِ مُراد، اِنسان سٕنٛدِس لباسس سۭتۍ تہِ مُراد۔ تُہۍ وٕچھِو، یُس زن ییٚمہِ ساتہٕ مسجد یِوان چھِ، ضروٗرت چھِ اِنسان گوٚژھ باغسل آسُن کِنہٕ نہ؟ گوٚژھ نا باغسل آسُن؟ ضروٗرت چھُ یہِ گوٚژھ باوضوٗ تہِ آسُن۔ بہٕ چھُس عام پٲٹھۍ کَتھ کران، پتہٕ وٕچھو أسۍ، مطلب، کَمہِ ساتہٕ چھُ ضروٗری، کَتھ کیٛاہ وغیرہ۔ عام پٲٹھۍ چھُ، یہِ چھُ مسجد یِوان باغسل تہِ تہٕ باوضوٗ تہِ۔ آغاز اسلامس منٛز اوس حُکم، پرٛٮ۪تھ دۄہ کٔرِو غسل۔ تِکیٛازِ تَتھ زمانس منٛز اوس نہٕ لوٗکن وٕنہِ تیوٗت صفٲیی ہُنٛد، سُتھرٲیی ہُنٛد اہتمام۔ پتہٕ آو وننہٕ پرٛٮ۪تھ دۄہ۔ پتہٕ آو وننہٕ، وۄنۍ ییٚلہِ چوٗنٛکہِ مُسلمانن توٚر فِکرِ صفٲیی تہٕ پاکیٖزگی گٔے کیٛاہ، وۄنۍ گوٚو ہفتس منٛز اَکہِ دۄہ لٲزِم۔ یتھ منٛز رسول صلی اللہ علیہ وسلم فرمو، من أكل من هذا، پتہٕ کوٚرُکھ گنڈس کُن، پرانس کُن، روہنس کُن اشارٕ، أتی فرمو، فلا يقربن مسجدنا، سُہ مہٕ یِیِن سانہِ مسجد نزدیٖک کینٛہہ۔ حالانکہ أسۍ سٲری چھِ زانان کہِ تِم چیٖز چھِ کیٛاہ؟ مُباح تہٕ جٲیِز۔ مگر ییٚلہِ یہِ وننہٕ آو کہِ تِم کھٮ۪تھ گوٚژھ نہٕ اِنسان تَتھ صوٗرتَس منٛز، یعنی ییٚلہِ تِم نیٖلی کھٮ۪نہٕ یِن، یُتھ زَن تِہٕنٛز بوے چھِ آسان، تہٕ تَمہِ سۭتۍ تَتھ صوٗرتَس منٛز گوٚژھ گژھان مسجد۔ أمِس آو پننہِ جایہِ اندازٕ کہِ أمِس چھِ بدبوے ٲسَس سۭتۍ۔ یہِ چھُ صرف اَمہِ خٲطرٕ کران مسواک۔ یہِ چھُ الگ سُنت تہٕ الگ ادب مسجد ہٕنٛدِ خٲطرٕ۔ پتہٕ ییٚلہِ یہِ مسجد آو، مثلاً أمۍ کوٚر مسجد منٛز وضوٗ، وۄنۍ کرِ یہِ وضوٗوَس وِزِ دُبارٕ مسواک، یہِ چھُ الگ۔ پتہٕ ییٚلہِ یہِ نٮ۪ماز پرِ، اَمہِ ساتہٕ کرِ نٮ۪مازِ خٲطرٕ الگ مسواک، یہِ چھُ الگ۔ مزید آدابن منٛز وضوٗ کرُن گرِ۔ زٕ نفر چھِ، اکھ آو گرِ وضوٗ کٔرِتھ، بیٛاکھ آو بے وضوٗ مسجد، وۄنۍ کرِ یہِ مسجد منٛز وضوٗ، یہِ چھِ پتہ۔ مگر مسجد ہٕنٛدِ ادبہٕ اعتبار کُس چھُ بہتر؟ یہِ چھِنہ سیوٚد کتھ؟ مطلب، یہِ آو گرِ وضوٗ کٔرِتھ، گژھِ کوٚت مسجد؟ بیٛاکھ چھُ، یہِ آو بے وضوٗ، پتہٕ کرِ یہِ مسجد منٛز وضوٗ۔ گوٚو، ییٚتنَس أمِس تران فِکرِ کہِ ہُمِس چھےٚ افضلیت۔ الحمدللہ، یہِ چھُ عقلی طور تہِ نوٚن تہٕ شرعی طور تہِ چھِ اَتھ پٮ۪ٹھ احادیث۔ مسجد منٛز ییٚلہِ اِنسان بیٚہہِ، دۄن ہیئتن پٮ۪ٹھ گوٚژھ نہٕ سُہ بِہُن۔ سُہ گوٚو تشبیٖک تہٕ احتباء۔ تشبیٖک، یُس تُہۍ وٕچھان چھِو نا، اَتھٕ رَلاوٕنۍ، اوٚنٛگجن۔ المرسلين نبينا محمد وعلى آله وصحابته أجمعين وبعد. قال الله تعالى: يا بني آدم خذوا زينتكم عند كل مسجد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. یُس زن درسِ قرآنُک سون سلسلہٕ جاری چھُ، سورۃ الفاتحہ ہٕکۍ آیتِ کریمہ، مالک یوم الدین، ایمان بالآخرت کِس بارس منٛز یِم اہم کینٛہہ مضامین چھِ، تِہُنٛد یی انشاءاللہ آیندٕ مجلسن منٛز تذکرٕ۔ أزچہِ مجلس منٛز کرو أسۍ مختصراً ذکر آدابِ مسجدن ہُنٛد، چونکہ مسجد چھےٚ شعائر اللہن منٛز شمار گژھان۔ شعار چھِ ونان نشانی، شعار چھِ ونان جھنڈس تہِ، شعار چھِ ونان علامتس تہِ۔ اس لیے یِم چیٖز دینِ اسلامٕکۍ نشانہٕ ٹھہرے، تِمن چھِ ونان شعائر اللہ۔ اللہ تعالیٰ چھُ سورہ الحجس منٛز فرماوان کہِ ذَلِكَ وَمَن يُعَظِّمْ شَعَائِرَ اللَّهِ فَإِنَّهَا مِن تَقْوَى الْقُلُوبِ۔ کہِ یُس اللہ تعالیٰ سٕنٛدٮ۪ن شعائرن ہُنٛد، شعائر سۭتۍ چھُ مُراد تٔمۍ سٕنٛدٮ۪ن دیٖنہٕ کٮ۪ن نِشاناتن ہُنٛد تعظیٖم کرِ، احترام و اکرام کرِ، فَإِنَّهَا مِن تَقْوَى الْقُلُوبِ، یہِ چھےٚ دِلن ہٕنٛزِ پرہیزگٲری ہٕنٛز نِشٲنی۔ تہٕ مُختٔلِف یِم زَن شعائر چھِ یا نِشانات چھِ دیٖنٕکۍ، تِمن ہٕنٛدۍ چھِ مُختٔلِف آداب۔ کینٛہہ آداب چھِ مُشترک، کینٛہہ آداب چھِ مُختٔلِف۔ کینٛہہ آداب چھِ تِم یِم زَن سارنٕے اللہ تعالیٰ سٕنٛدٮ۪ن دیٖنہٕ کٮ۪ن نِشاناتن ہٕنٛدۍ چھِ کامن، مُشترک، کُنی، ہی ہی۔ کینٛہہ چھِ تِم یِم مُختٔلِف چھِ۔ یعنی کینٛہہ آداب چھِ تِم، مثال کے طور پر، بہٕ کَرٕ مثال سۭتۍ واضح۔ اگر أسۍ احترامٕچ کَتھ کَرو، یِم زَن مزدلفہ، مِنا، عرفات، یِمَن شعائرِ حج وَنان چھِ، احترام چھُ تِمَن ہُنٛد تہِ، احترام چھُ مسجدِ ہُنٛد تہِ۔ مگر ییٚمہِ ساتہٕ أسۍ مُختٔلِفٕچ کَتھ کَرو، اگر ییٚمہِ ساتہٕ مِنا گژھِ اَکھ اِنسان، یہِ چھُس بہٕ عام، چاہے حج ٲسۍتَن یا غٲر حج، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ ضروٗری کہِ سُہ گژھِ باوضوٗ آسُن، مثلاً۔ تَتھ بجایہِ ییٚلہِ سُہ مسجد یی، تَمہِ وِزِ چھُ ضروٗرت وضوٗوٕچ۔ گوٚو، کینٛہہ احکام تہٕ کینٛہہ احترام چھِ مُشترک، تہٕ کینٛہہ احکام تہٕ کینٛہہ احترام چھِ مُختٔلِف۔ تہٕ یَتھ مجلِس منٛز کَرو أسۍ مُختصر پٲٹھۍ مسجد ہٕنٛدٮ۪ن آدابَن ہٕنٛز کَتھ، یِم زَن تقریٖباً 20 چھِ۔ تہٕ بہٕ گژھٕ نہٕ یِمَن سارنٕے ہٕنٛدِس دٔلیٖلَن منٛز، یِم زَن احادیٖث و آیات چھِ اَتھ بارَس منٛز، تِکیٛازِ سُہ گژھِ طویٖل۔ بہٕ کَرٕ مُختصرٕے اِنشاء اللہ تۄہہِ یاد دِہٲنی۔ مقصد چھُ آسان کہِ یُس زَن اَکھ عام مُسلمان اَکھ حِصہٕ پنٛنہِ وقتُک غنیٖمت چھُ زانان کہِ سُہ گُزارِ سُہ مسجدِ اندر، اَتھ اندر چھُ أمِس پتہٕ کنٮ۪تھ آسان یِہوٚے مقصد کہِ سُہ گوٚژھ خیرس کِنہٕ شرس گژھُن اُمیدوار؟ خیرس۔ مگر سُہ خیرس اُمیدوار گژھنہٕ خٲطرٕ چھِ أمِس کینٛہہ ذِمہٕ دٲری، یِمنٕے چھِ آدابِ مسجد وَنان۔ تہٕ اگر تِمن آدابن ہُنٛد سُہ خیال تھاوِ، سُہ گژھِ انشاءاللہ تتھ اجرس تہٕ ثوابس اُمیدوار، یُس مسجد سۭتۍ اللہ تعالیٰ ہن منسلک کوٚر بیٚیہِ رسول صلی اللہ علیہ وسلم۔ اگر وۄنۍ یِمن آدابن ہُنٛد سُہ زٲنِتھ مٲنِتھ مُخالفت کرِ، أسۍ کیٛاہ ہٮ۪کو أمِس مُتعلق سمجھِتھ؟ أمِس گژھِ یہِ اجر ثواب حٲصِل؟ اُلٹہٕ ما گژھِ یہِ گۄناہ گار؟ نہ، جواب ؤنِو۔ مثال کے طور پر، اگر مسجد منٛز چھُ یُن، صاف پلو گژھِ آسُن یا پاک پلو گژھِ آسُن۔ اکھ انسان اگر یہِ گندٕ، اللہ تعالیٰ کٔرِن رحم، متنجس، یعنی نجاست وٲلِس پلوس منٛز یی مسجد منٛز یہِ، أسۍ کیٛاہ وَنو؟ أسۍ وَنو یُتُے یوت کہِ یہِ گوٚو ثواب أمِس فوت، کِنہٕ أسۍ وَنو یہِ گوٚو گۄناہ گار؟ یہِ چھِ سمجھنٕچ ضروٗرت۔ گوٚو، مسجد یِنہٕ وٲلۍ افراد چھِ ترٛٮ۪ن قٕسمن منٛز تقسیٖم گژھان۔ کینٛہہ چھِ تِم یِم زن تتھ اجرس و ثوابس اُمیدوار چھِ گژھان یُس مسجدِ سۭتۍ منسلک چھُ۔ کینٛہہ چھِ تِم یِم ژھٔری چھِ روزان۔ کینٛہہ چھِ تِم یِم ثوابہٕ بجایہِ گۄناہس چھِ گژھان مُبتلا۔ اس لیے ضروٗرت چھِ اِنسانس سونٛچنٕچ کہِ بہٕ کمن منٛز چھُس۔ حالانکہ پرٛٮ۪تھ کانٛہہ اِنسان چھُ یژھان کیٛاہ؟ ثواب۔ خیر۔ مگر کہاوتٕے چھِ کہِ رُبَّ مُرِیدٍ لِلْخَيْرِ لَا يُصِيبُهُ، واریاہ خیر ژھانٛڈن وٲلۍ چھِنہٕ تتھ لبان۔ تہٕ فی الحال اگر اکھ اِنسان وَنہِ، مےٚ کیٛاہ چھُ کَرُن کہِ بہٕ گژھٕ ثوابَس اُمیدوار، تٔمِس چھِ واریاہ کامہِ مَتہِ۔ تِمَن منٛز چھِ آدابِ مسجد۔ یُتُے یوت چھُنہٕ آدابِ مسجدٕے یٲتۍ، اَمہِ علاوٕ تہِ چھِ واریاہ ذِمہٕ دٲری۔ مطلب، تَتھ منٛز چھُ اکھ مسلہٕ اکھ یِوان، سُہ گوٚو رسالۃ المسجد۔ یعنی مسجد ہُنٛد پیغام کیٛاہ چھُ، یعنی مقصد کیٛاہ چھُ مسجد ہُنٛد؟ یُس مسجد ہٕنٛدۍ مقصد عملاوِ، مےٚ چھُ برونٛٹھ تہِ تۄہہِ یہِ عرض کوٚرمُت۔ بعضے آسہِ نہٕ سُہ ہٮ۪کان مٲلی طور مسجد زیادٕ دِتھ، چندٕ وغیرہ، مگر انشاءاللہ یہِ چھُ مسجد ہٕنٛدٮ۪ن معمارن منٛز رۄبس نِش شُمار۔ بیٛاکھ اِنسان آسہِ بعضے، یہِ بنایہِ مسجد پانے، زٔمیٖن تہِ دِیہِ، رۄپیہِ تہِ دِیہِ، محنت تہِ کرِ اتھ پٮ۪ٹھ سٲرٕے پانے، مگر مسجد ہُنٛد یُس پروگرام چھُ، تَتھ کرِ، مثلاً مسجد ہٕنٛدیو مقصدو منٛز چھُ اکھ بوٚڑ بارٕ مقصد ترسیخ التوحید، توحید کرُن راسخ یا عام کرُن۔ اگر أمۍ وۄنۍ توحید بجایہِ شرکس اوس یہِ پلزان، تُہۍ چھِو پانہٕ زانان، تۄہہِ چھُنہٕ وننٕچ ضروٗرت کینٛہہ، واریاہ مُشرک چھِ تِم، یِم زن شرکس چھِ پوٗرٕ تِہُنٛد پروگرام چھُ آسان شرک۔ تِم چھِ شرکس آسان پلزان، تِہُنٛد پروگرام چھُ شرک آسان، تہٕ مگر ہُپٲرۍ چھِ تِم مسجد تہِ بناوان۔ بلکہِ بعضے یتھ ونان أسۍ چھِ تِم سۄن جران مسجدس۔ مگر کیٛاہ تٔمِس انسانس ونہٕ بہٕ؟ زٔمیٖن تہِ دیُت تٔمی، پونٛسہٕ تہِ لوگ تٔمی، محنت تہِ کٔر تٔمی، مسجد بنٲو تٔمۍ فُل، مگر پھٲلاوان چھُ شرک۔ رب فرمان، "ما كان للمشركين أن يعمروا مساجد الله شاهدين على أنفسهم بالكفر۔" فرمان، مُشرِکن چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ کہِ تِم بناون اللہ تعالیٰ سٕنٛز مسجد، ییٚلہِ کہِ زن تِم پانہٕ چھِ پننِس کُفرس پٮ۪ٹھ گواہ۔ گوٚو بظاہر کیٛاہ چھُ؟ أمۍ دیُت زٔمیٖن کنال، 2 کنال، 3 کنال، بظاہر چھُ أمۍ لٲگۍ کرور تہِ، بظاہر چھُ أمۍ لوگ وقت تہِ، مگر رب فرمان، کٕہٕنۍ فٲیدٕ چھُنہٕ، تِکیٛازِ یِم چھِ پننِس نفسس پٮ۪ٹھ کُفرٕکۍ گواہ۔ گوٚو تتہِ نسن یُس بہٕ عرض اوسُس کران، سُہ گوٚو یی کہِ رسالت المسجد، مسجد ہُنٛد پیغام۔ مےٚ چھُ تۄہہِ پتہٕ تتھ پٮ۪ٹھ تہِ بار بار کتھ کٔرمٕژ۔ مےٚ ووٚن اکہِ وِزِ یِم چھِ 15، مگر بہٕ اوسُس اوترٕ لیکھان، مےٚ لیوٚکھ مضموٗن تتھ پٮ۪ٹھ اکھ، تِم سمے 30، یِم زن مسجد ہٕنٛدۍ پیغامات چھِ۔ یِم پیغام گوٚژھ اکھ مُسلمان سمجھُن تہٕ امہِ پتہٕ گوٚژھ تِمن پٮ۪ٹھ سُہ محنت کرُن، تاکہِ یہِ سمجھن کہِ یہِ چھُ مسجد ہٕنٛدٮ۪ن آبیٲری کرن والٮ۪ن منٛز۔ تِکیٛازِ مسجد چھُ اکھ بوٚڑ بارٕ اکھ سٹیج اکھ اسلامن مُختٔلِف عظیٖم مقصدن ہٕنٛدِ خٲطرٕ تھوٚومُت۔ بہرحال، پیغامن سۭتۍ سۭتۍ چھُ اکھ ذمہٕ دٲری عٲیِد گژھان أمِس مُسلمانس، سُہ گوٚو آدابن ہٕنٛز پیروی۔ مےٚ کوٚر عرض کہِ آدابٕے یوت پالنہٕ سۭتۍ گوٚو نہٕ مسجد ہٕنٛز آبیٲری، مگر یہِ چھِ اکھ ذمہٕ دٲری۔ وۄنۍ ما ہٮ۪کو أسۍ ؤنِتھ ہُتھ تہِ یہِ گوٚو نہٕ، یتھ تہِ یہِ گوٚو نہٕ، یُتھ کہِ سانہِ اتھٕ گژھِ سورُے۔ البتہ اسہِ پزِ پرٛٮ۪تھ کُنہِ چیٖزس غنیٖمت سمجھُن کہِ اگر ییٚمی نتہٕ ییٚمی منٛز کینٛہہ انسانس حصہٕ میلہِ، نصیٖب گژھِ، انشاءاللہ سُہ چھُ خیر۔ رب کٔرِنۍ اسہِ سارنٕے اصلُک ہدایت۔ آداب تہِ ہٮ۪کہٕ نہٕ بہٕ سٲری عرض کٔرِتھ، مےٚ کوٚر گۄڈے التماس، تِکیٛازِ احاطہٕ کرُن چھُ نامُمکِن، مگر کینٛژن ہُنٛد چھُ تذکرٕ کرُن ضروٗری۔ ییٚلہِ آدابِ مسجدن ہٕنٛز کتھ چھِ کران علماء، تِم چھِ بُنیاد بناوان تتھ سورۃ الاعراف کہِ 31مہِ آیتِ کریٖمُک سُہ حصہٕ، یتھ منٛز رب فرمان، "یا بنی آدم"، اے اولادِ آدم۔ اولادِ آدمن منٛز چھِ تمام لوٗکھ شٲمِل، حتیٰ کہِ آدم تہِ شٲمِل تتھ منٛز، ییٚلہِ وننہٕ یِوان چھُ بنی آدم۔ تہٕ وۄنۍ ونو أسۍ یتھ زمانس منٛز، یہِ چھُ انسانن خطاب۔ "خذوا زینتکم"، تُہۍ کٔرِو اختیار پنٕنۍ زینت، "عند کل مسجد"، پرٛٮ۪تھ کُنہِ مسجد وِزِ۔ وۄنۍ چھُ اتھ تفاصیٖل، تشریحات واریاہ، تِمن منٛز چھِ اکھ تشریح یۄس زن سٲنِس مضموٗنس سۭتۍ چھِ تعلق تھاوان، سُہ گوٚو مسجدِ خٲطرٕ گوٚژھ یہِ انسان پنُن پان کرُن مُزین۔ یتھ دوٚیمٮ۪ن لفظن منٛز ونو، تیار گوٚژھ کرُن پنُن پان۔ تِکیٛازِ مسجد، چوٗنٛکہِ یہِ چھُ، مےٚ کوٚر اوٚتامٕے عرض، یہِ چھُ دیٖنہٕ کٮ۪ن شعارن منٛز شٲمِل، دیٖنہٕ کٮ۪ن نِشاناتن منٛز شٲمِل، احترامہٕ کٮ۪ن مقاماتن منٛز شٲمِل۔ ییٚلہِ احترامُک، مثلاً، اگر اَسہِ کانٛہہ پنُن دوست آسہِ، شاید چھِ أسۍ أمِس سۭتۍ بے تکلف آسان، مگر اگر زیُٹھ آسہِ، أسۍ چھِ تَمہِ ساتہٕ تَمی آیہِ احتیاط کران۔ تِتھَے پٲٹھۍ ییٚلہِ مقاماتن ہٕنٛز کَتھ چھِ، اگر مکان چھُ پنُن، سہلٕے چھُ۔ ہمسایہِ سُنٛد مکان چھُ، دَپو سہلٕے چھُ۔ دُکان چھُ، دَپو سہلٕے چھُ۔ ییٚلہِ مسجد آسہِ، اگر اَسہِ باسیو پنُن مکان تہٕ مسجد ہِشی کتھا، تیٚلہِ کیٛاہ چھُ اَسہِ سمجھ شعائر اللہ گوٚو کیٛاہ؟ اَوَے کِنٮ۪تھ چھُ رب فرمان، اے بنی اولادِ آدم، تہٕ چوٗنٛکہِ ظٲہِر کَتھ چھِ کہِ حالانکہِ یہِ چھُ لفظ اِنسانَن خطاب، مگر ظٲہِر کَتھ چھِ کہِ پَتہٕ چھِ اَتھ منٛز خصوٗصی پٲٹھۍ مؤمن، مُسلمان مُکلف، تِکیٛازِ چھِ تِم مُکلف، کافرَس تہٕ مسجدِ چھُ کیٛاہ؟ مُشرِکَس تہٕ مسجدِ کُس تعلق چھُ پانہٕ ؤنۍ؟ چوٗنٛکہِ مسجد چھِ ایٖمانُک، ایٖقانُک، مسجد چھِ توحیٖدُک، مسجد چھِ سُنتُک مقام۔ تہٕ ظٲہِر کَتھ چھِ، یُس اَمہِ کُے اِنشاءاللہ شیدائی آسہِ، پیروکار آسہِ، اِنشاءاللہ، یہِ چھُ تَسٕے خٲطرٕ خطاب۔ اَمہِ پَتہٕ وۄنۍ، چوٗنٛکہِ مےٚ کوٚر اوٚتامٕے عرض، بہٕ کَرٕ ہا مۄختصر کَرنٕچ کوٗشِش۔ گۄڈٕنِچ ذِمہٕ دٲری یۄس أمِس اِنسانَس گژھان چھِ، ییٚلہِ مسجد ہٕنٛدِ خٲطرٕ چھُ سَکھران، گۄڈٕنٮ۪تھ گوٚو نیت۔ انما الاعمال بالنیات وانما لکل امرئ ما نوى۔ ییٚلہِ مسجد یی، گوٚژھ نیت کرُن۔ حدیث شریف چھُ، یہِ چھُ تُہۍ زانان، پرٛٮ۪تھ کُنہِ عملن ہُنٛد دارمدار چھُ کتھ پٮ۪ٹھ؟ انسانس میلہِ تی، ییٚمِچ سُہ کیٛاہ چھُ کران؟ مسجد یِنس منٛز کمِچ نیت چھِ أسۍ کران؟ نماز چھُ الگ مسلہٕ۔ کُنہِ ساتہٕ چھِنہ أسۍ گژھان مسجد منٛز، فرض چھُنہٕ کٕہٕنۍ اَتہِ چلان۔ یا بعض لوٗکھ چھِنہ گژھان مسجد منٛز تِتھِ ٹایمہٕ، ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ فرض نماز چھِ، تِم یِن اَمہِ ورٲے، بیٚہن مسجد منٛز۔ نیتس چھِ وۄنۍ زٕ قٕسم، أکِس چھِ ونان نیت الخلوص، بیٚکِس چھِ ونان نیت التمییز۔ نیت الخلوص یُس گوٚو، تتھ منٛز چھِ أسۍ کران نیت پرٛٮ۪تھ کُنہِ عبادتس منٛز کہِ اسہِ گٔژھ اللہ تعالیٰ سٕنٛز، محض اللہ تعالیٰ سٕنٛز رضا تہٕ خوشنوٗدی حٲصِل گژھٕنۍ۔ ییٚلہِ أسۍ مسجدِ آے، گوٚو گۄڈٕنیُک مقصد گوٚژھ أمِس اِنسانَس آسُن، یہِ مسجدِ گٔژھِتھ میون، اَتہِ ٹھٔہرُن، پَتہٕ چاہے تَتھ منٛز کَم ٹایم، زیادٕ ٹایم، سُہ چھُ بیٛاکھ مسلہٕ۔ تہٕ اَتہِ نَسَن میون اور گژھُن، مےٚ گٔژھ اَمہِ سۭتۍ رۄبہٕ سٕنٛز رضا حٲصِل گژھٕنۍ۔ یہِ چھِ نیت الخلوص یا نیت الاخلاص یَتھ أسۍ وَنو۔ دوٚیِم یُس پَتہٕ چھُ، سُہ گوٚو نیت التمییز۔ نیت التمییزَس منٛز چھُ، مےٚ چھُ گژھُن وٕنکیٚنَس مسجدِ مثلاً نٮ۪ماز پَرنہٕ خٲطرٕ، مےٚ چھُ گژھُن وٕنکیٚنَس مسجدِ مثلاً علمی پروگرامَس منٛز بیٚہنہٕ خٲطرٕ، مےٚ چھُ گژھُن وٕنکیٚنَس مسجدِ مثلاً مسجدِ ہٕنٛز کانٛہہ کٲم کرنہٕ خٲطرٕ۔ بعضے چھُنہٕ حض کانٛہہ اِنسان یِوان مسجدِ منٛز کانٛہہ کٲم، بہٕ کرٕ مسجد وٕنکیٚنَس صفٲیی مثلاً، یا یِژھ کانٛہہ کٲم کرنہٕ خٲطرٕ، تِم چھِ پتہٕ ذیلی طور عبادات۔ تِمن منٛز چھُ پتہٕ تمییز کِس نیتس منٛز تِم اسہِ یِوان۔ مگر گۄڈٕ گوٚژھ یُن یہِ کہِ أسۍ چھِ رۄب سٕنٛدِ رضا خٲطرٕ مسجد یِوان۔ مگر اگر تُہۍ وٕچھِو، اگر أسۍ ونو نا اتھ نیتس منٛز جواب یہِ کہِ نہ حض، بہٕ آس مسجد نٮ۪مازِ خٲطرٕ، یہِ چھُ نہٕ صحیح نیت، یا یہِ چھےٚ کمزور نیت۔ یا دوٚیِم مسلہٕ چھُ، ییٚلہِ نٮ۪مازِ وِزِ ونو أسۍ، أسۍ آے نٮ۪مازِ خٲطرٕ، علمٕچ مجلس وِزِ کیٛاہ ونو؟ علمٕچ مجلس وِزِ ییٚلہِ اَسہِ آسہِ یُن، مثلاً، اَسہِ زَن چھُ پروگرام مسجد منٛز 2 بجے پٮ۪ٹھ 3 بجے تام دۄہلہِ، اَمہِ ساتہٕ کۄس نٮ۪مازِ خٲطرٕ یِمو أسۍ؟ اَتھ ٹایمَس پٮ۪ٹھ چھِنہ اَسہِ نیت بدل، سُہ گوٚو علمٕچ مجلس منٛز یُن۔ اَمہِ ساتہٕ ما روٗز وۄنۍ نٮ۪مازِ ہٕنٛز نیت بُنیٲدی؟ گوٚو نٮ۪مازِ ہٕنٛز نیت چھِ، سُہ چھِ تمییز کِس زُمرَس منٛز یِوان۔ یعنی مےٚ چھا وٕنکیٚس یہِ کٲم، یہِ کٲم، یہِ کٲم۔ مثلاً کانٛہہ شخص یی مسجد، دَپہِ بہٕ حض کَرٕ ہا تِلاوت مسجد منٛز، چوٗنٛکہِ ظٲہِر کَتھ چھِ، اَتھ چھِ زیادٕ فضیلت۔ کٔرِتھ۔ بہٕ حض کَرٕ ہا دُعا مسجد منٛز، بہٕ حض کَرٕ ہا ذِکرُ اللہ مسجد منٛز۔ گوٚو تِم چھِ پَتہٕ تمییزَس منٛز یِوان۔ مگر گۄڈٕنیُک مسلہٕ چھُ یہِ کہِ أسۍ یِمو مسجدِ تاکہِ اَسہِ گژھِ رۄب سٕنٛز رضامندی حٲصِل۔ دوٚیِم نیت، دوٚیِم ادبٕچ ییٚمہِ ساتہٕ کَتھ کَرو، سُہ گوٚو پننِس وجوٗدس سَنُن کہِ میٲنِس وجوٗدس پٮ۪ٹھ ما چھِ بدبوے۔ بدبوے سۭتۍ چھِ اِنسان سُنٛد جسمٲنی تہِ مُراد، اِنسان سٕنٛدِس لباسس سۭتۍ تہِ مُراد۔ تُہۍ وٕچھِو، یُس زَن ییٚمہِ ساتہٕ مسجد یِوان چھِ، ضروٗرت چھِ اِنسان گوٚژھ باغسل آسُن کِنہٕ نہ؟ گوٚژھ نا باغسل آسُن؟ ضروٗرت چھِ، یہِ گوٚژھ باوضوٗ تہِ آسُن۔ بہٕ چھُس عام پٲٹھۍ کَتھ کَران، پَتہٕ وٕچھو أسۍ، مطلب، کَمہِ ساتہٕ چھُ ضروٗری کَتھ کیٛاہ وغیرہ۔ عام پٲٹھۍ چھُ، یہِ چھُ مسجد یِوان باغسل تہِ تہٕ باوضوٗ تہِ، پَلو تہِ گژھٮ۪س آسُن صاف۔ اَتھ سٲرسٕے پَتہٕ کَنٮ۪تھ چھُ مقصد اَکھ، سُہ گوٚو أمِس گژھِ نہٕ ناپسندیٖدٕ بویہِ آسنہِ۔ ناپسندیٖدٕ پَلوَن تہِ گوٚژھ نہٕ غلط قٕسمُک یہِ آسُن مُشُک، لباسَس تہِ گوٚژھ نہٕ غلط قٕسم۔ یہِ چھُ اَکھ بوٚڑ بارٕ مقصد۔ تۄہہِ چھُ مےٚ برونٛٹھ تہِ عرض کوٚرمُت۔ دَپان چھِ، آغاز اِسلامَس منٛز اوس حُکُم پرٛٮ۪تھ دۄہ کٔرِو غسل۔ تِکیٛازِ تَتھ زمانَس منٛز اوس نہٕ لوٗکَن وٕنہِ تیوٗت صفٲیی ہُنٛد، سُتھرٲیی ہُنٛد اہتمام۔ پَتہٕ آو وَننہٕ پرٛٮ۪تھ دۄہ۔ پَتہٕ آو وَننہٕ وۄنۍ ییٚلہِ چوٗنٛکہِ مُسلمانَن توٚر فِکرِ صفٲیی تہٕ پاکیٖزگی گٔے کیٛاہ، وۄنۍ گوٚو ہفتَس منٛز اَکہِ دۄہ لٲزِم۔ یِتھ پٲٹھۍ چھُ تران فِکرِ۔ اچھا، اَمہِ پَتہٕ چھُ تۄہہِ سُہ حدیث شریف زانٲنی، یَتھ منٛز رسول صلی اللہ علیہ وسلم فرمو، "من اکل من ھذا"، اَمہِ پَتہٕ کوٚرُکھ گنٛڈَس کُن، پرٛانَس کُن، رۄہنَس کُن اِشارٕ، أتی فرمو، "فلا یقربن مسجدنا"، سُہ مہٕ یِیِن سانہِ مسجد نزدیٖک کینٛہہ۔ حالانکہ أسۍ سٲری چھِ زانان کہِ تِم چیٖز چھِ کیٛاہ؟ مُباح تہٕ جٲیِز۔ مگر ییٚلہِ یہِ وننہٕ آو کہِ تِم کھٮ۪تھ گوٚژھ نہٕ اِنسان تَتھ صوٗرتَس منٛز، یعنی ییٚلہِ تِم نیٖلی کھٮ۪نہٕ یِن، یُتھ زَن تِہٕنٛز بوے چھِ آسان، تہٕ تَمہِ سۭتۍ تَتھ صوٗرتَس منٛز گوٚژھ نہٕ سُہ مسجد یُن، تِکیٛازِ تَمہِ سۭتۍ واتہِ اِنسانَن تکلیٖف، فرشتَن تہِ واتہِ تکلیٖف۔ ییٚلہِ یہِ حالہ، گۄڈٕنیُک چھُ، اَمہِ اَنٛدرٕ چھِ زٕ مسلہٕ نیران اَسہِ۔ نمبر اکھ، ییٚلہِ یہِ حلال چیٖز کِس بارس منٛز چھُ، یہِ کِتھ پٲٹھۍ آسہِ کہِ اِنسان کرِ حرام چیٖز تناوُل یا استعمال، اَمہِ پتہٕ یی مسجد منٛز فوراً، یُتھ زن کہِ بد بوے آسہِ، ہُتہِ چھنہٕ حلالٕچ بوے تھاوٕنۍ صحیح، یہِ کتہِ آسہِ حرامٕچ بوے آسہِ، بد بوے آسہِ۔ دوٚیِم چیٖز توٚر اَمہِ حدیث شریف سۭتۍ فِکرِ کہِ اِنسان گوٚژھ مسجد وِزِ نیرن وِزِ، تَوَے چھُنہ مسجد ہٕنٛدٮ۪ن اعلیٰ آدابن منٛز چھُ یہِ تہِ کہِ اِنسان کرِ خوشبوٗ تہِ استعمال۔ وۄنۍ اگر نہٕ تٔمۍ تہِ کوٚر، کم از کم گوٚژھ یہِ چیٖز کرُن کہِ بد بوے تہِ گٔژھ نہٕ أمِس آسٕنۍ۔ مطلب، تُہۍ وٕچھِو، أسۍ چھِ بعضے مثلاً موزٕ چھِ أسۍ تھاوان لٲگِتھ، وۄنۍ چھُ رٮ۪تہٕ کالہِ چھُ گژھان زیادٕ، وَندَس منٛز چھُ گژھان کم۔ اَمہِ پَتہٕ چھِ أسۍ واریاہ، ٹھیٖک چھُ، کُنہِ ساتہٕ چھُ اِنسان مجبوٗرن تہِ، کٲنٛسہِ آسہِ تِتھ صوٗرتِ حال۔ أسۍ چھِنہٕ پرٛٮ۪تھ کانٛہہ اِنسان مُجرِم ٹھہراوان یا پرٛٮ۪تھ کانٛہہ اِنسان برابر اَتھ منٛز أکسٕے درجس منٛز تولان۔ البتہٕ بیٚیہِ یہِ حظ یہِ غفلت تہِ چھِ اَتھ منٛز واریاہ گژھان۔ تہٕ اَمہِ پَتہٕ چھُنہٕ یہِ بعضے اَتھ موزَس تہِ سَنان، یہِ چھُ آسان پوٗرٕ دۄہَس یا بعضے کَرِ یہِ تَمہِ کھۄتہٕ تہِ دۄن دۄہَن، ترٛٮ۪ن دۄہَن تہِ موزٕ لگاتار استعمال، یُتھ کہِ زَن تَمہِ کہِ بد بوے سۭتۍ پَتہٕ سٲرسٕے مجلسہِ تکلیٖف چھُ واتان۔ اَوَے چھِ وَنان علماء، ابعاد الروائح الکریہہ۔ اچھا، أتھۍ پٮ۪ٹھ پٲیِو تُہۍ یاد، مسجد یِنس کٮ۪ن آدابن منٛز چھُ اکھ، سُہ گوٚو مسواک۔ مسجد یِن کٮ۪ن آدابن منٛز، اتھ چھُ نہ وضوٗوس سۭتۍ واٹھ نہ نٮ۪مازِ۔ وضوٗ گوٚو الگ، نٮ۪ماز گوٚو الگ۔ تتھ خٲطرٕ مسواک اگر سُہ انسان بیٚیہِ کرِ، مثلاً اکھ شخص آو مسجد، أمِس آو پننہِ جایہِ اندازٕ کہِ أمِس چھِ بد بوے ٲسس۔ یہِ چھُ صرف امہِ خٲطرٕ کران مسواک، یہِ چھُ الگ سُنت تہٕ الگ ادب مسجد ہٕنٛدِ خٲطرٕ۔ پتہٕ ییٚلہِ یہِ مسجد آو، مثلاً أمۍ کوٚر مسجد منٛز وضوٗ، وۄنۍ کرِ یہِ وضوٗوس وِزِ دُبارٕ مسواک، یہِ چھُ الگ۔ پتہٕ ییٚلہِ یہِ نٮ۪ماز پرِ، امہِ ساتہٕ کرِ نٮ۪مازِ خٲطرٕ الگ مسواک، یہِ چھُ الگ۔ گوٚو، ییٚلہِ یہِ مسواک، گۄڈٕ وٕچھِو تُہۍ، اگر یہِ ییٖژ لٹہِ یہِ کرِ، کتہِ روزن بد بوے؟ دوٚیِم چیٖز وٕچھِو تُہۍ، یہِ مسواکُک یُس زن مسجد ہٕنٛدِ خٲطرٕ حُکُم آو، اتھ اندر چھُ یہِ تہِ اکھ فٲیدٕ اکھ کہِ امہِ سۭتۍ گژھِ أمِس بد بوے دوٗر تہٕ بیٚیہِ گژھِ أمِس یہِ عادت کہِ یہِ آسہِ بوین دوٗر کرنُک ہمیشہِ اہتمام کران۔ اتہِ نسن سنہِ نہٕ یہِ، میون کیٛاہ مطلب چھُ؟ میون مطلب چھُ یہِ کہِ یہِ سنہِ نہٕ صرف ٲسس، یعنی مسواک کوٚر أمۍ ترٛیٚیہِ لٹہِ۔ یہِ ما دپہِ کہِ مسواک کرِ یہِ ترٛیٚیہِ لٹہِ، مگر یپٲرۍ آسہِ موزس مثلاً بد بوے، مثلاً، کیٛاہ یہِ چھا صحیح؟ گوٚو، یہِ مسواک سۭتۍ چھِ أمِس یِوان تربیت کرنہٕ کہِ أمِس گژھِ نہٕ ناپسندیدٕ بوے آسٕنۍ، چاہے جسمس یا پلوس، ییٚمہِ سۭتۍ بیٚیِس انسانس تکلیف واتہِ، بیٚیہِ چھُ مسجد ہٕنٛدِس تقدسس تہِ خلاف۔ امہِ پتہٕ چھُ مسجد ہٕنٛدٮ۪ن مزید آدابن منٛز وضوٗ کرُن گرِ۔ چوٗنٛکہِ مسجد منٛز چھُ آسان وضوٗ خانہٕ عام پٲٹھۍ، اتھ چھُنہٕ کانٛہہ تہِ شک کہِ یِمن وضوٗ خانن منٛز تہِ چھُ وضوٗ کرُن درست، جٲیز۔ مگر اکھ انسان ییٚلہِ گرِ وضوٗ کرِ، تتھ چھِ الگ فضیلت۔ تہٕ بیٚیہِ چھِو تُہۍ وٕچھان عجیٖب، بعضے چھُ یہِ تہِ لبنہٕ یِوان، بعض جاین چھِ مسجد ہٕنٛدۍ ہمسایہِ آسان تہٕ یِم چھِ مسجد منٛز اکثر وضوٗ کران، ییٚلہِ کہِ زن گرِ وضوٗ کرُن چھُ مُمکِن آسان۔ پتہٕ ییٚلہِ بعضے چھُ یِوان دوٗریُک، اورُک یورُک، تٔمِس چھُنہٕ بعضے اتہِ یا تہٕ وٲری یِوان یا تہٕ آبٕے پوشان۔ بعضے ہیٚکہِ تہِ تہِ گٔژھِتھ کہِ آب گوٚو کم یا آب چھُ کم، اتہِ پوشی نہٕ۔ اس لیے اوے چھُ حدیث مبارکن منٛز، "من تطہر فی بیتہ"، واریاہن احادیثن منٛز۔ مےٚ کوٚر اوٚتام یہِ عرض، بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚنس تِم احادیث۔ اَسہِ دُنیٲوی طور تہِ چھِ فوائد، تَتہِ چھُ دیٖنی طور تہِ فٲیدٕ کہِ یہِ چھُ، اکھ گوٚو گۄڈٕ أمۍ سُنٛد گرٕ تہِ اَتھ ثوابس شٲمِل۔ دوٚیِم گوٚو یہِ کہِ أمِس چھُ انشاءاللہ زیادٕ فضیلت، تہٕ اَمہِ اعتبار کوٚر رسول صلی اللہ علیہ وسلمو اَمہِ اندازٕ بیان واریاہن احادیث مبارکن منٛز۔ گوٚو افضل چھُ یِہوٚے کہِ انسان یی گرِ وضوٗ کٔرِتھ، تہٕ بیٚیہِ چھُ مسجد ہٕنٛدٮ۪ن آدابن منٛز۔ تُہۍ سوٗنٛچِو پانے، زٕ نفر چھِ، اکھ آو گرِ وضوٗ کٔرِتھ، بیٛاکھ آو بے وضوٗ مسجد، وۄنۍ کَرِ یہِ مسجد منٛز وضوٗ، یہِ چھِ پتہ۔ مگر مسجد ہٕنٛدِ ادبہٕ اعتبار کُس چھُ بہتر؟ یہِ چھِنہ سیوٚد کتھ۔ مطلب، یہِ آو گری وضوٗ کٔرِتھ، گژھِ کوٚت مسجد؟ بیٛاکھ چھُ، یہِ آو بے وضوٗ، پتہٕ کرِ یہِ مسجد منٛز وضوٗ۔ گوٚو، ییٚتنَس چھُ تران فِکرِ کہِ ہُمِس چھےٚ افضلیت۔ الحمدللہ، یہِ چھُ عقلی طور تہِ نوٚن تہٕ شرعی طور تہِ چھِ اَتھ پٮ۪ٹھ احادیث مبارک۔ بیٚیہِ آدابن منٛز چھُ کہِ رٕتہِ کھۄتہٕ رُت لباس لاگُن۔ یُس زن آیتِ کریمہ آیہِ کہِ مسجد وِزِ زیٖنت۔ تہٕ رُت لباس سۭتۍ چھُ، مطلب، اَسہِ چھُ عام عادت یِہوٚے کہِ یِمن پلون منٛز أسۍ گرِ چھِ آسان، تِمنٕے منٛز چھِ أسۍ مسجد تہِ گژھان۔ یہِ چھِ صحیح کتھ کہِ پرٛٮ۪تھ کٲنٛسہِ انسانس چھُنہٕ پرٛٮ۪تھ کُنہِ مسجد گژھنہٕ وِزِ مُمکِن کہِ سُہ لاگہِ نٔے نٔے پلو۔ تہٕ نہ چھُ تہِ شرعی طور ضروٗری۔ اگر کانٛہہ اِنسان تیُتھ لباس تھاوِ ہا، یُتھ سُہ مسجد آسہِ ہا گژھان تہٕ تَمہِ وِزِ لاگان، یہِ اوس اعلیٰ تہٕ افضل، بوٚڑ بارٕ اجر و ثوابٕچ کٲم۔ سُہ تھاوِ تَمہِ خٲطرٕ۔ وۄنۍ ییٚلہِ سُہ تھاوِ، وۄنۍ وٕچھِو اصلی کَتھ کیٛاہ چھِ اَتھ منٛز۔ وۄنۍ ییٚلہِ سُہ تھاوِ، تٔمۍ سُنٛد تمام لباسو منٛز گوٚو ساروی کھۄتہٕ افضل لباس۔ أسۍ وَنو ساروی کھۄتہٕ یہِ حظ یہِ بوٗسیٖدٕ تہٕ ژھیوٚنُم۔ ساروی کھۄتہٕ افضل لباس گوٚژھ آسُن کَمہِ خٲطرٕ؟ مسجد خٲطرٕ۔ مگر چھا سون طریٖقہٕ سُہ آسان؟ یہِ چھَنہٕ ییٚتی یوت مسلہٕ کینٛہہ، یہِ چھُ ورلڈ وایڈ یہِ پرابلم۔ مطلب، لوٗکھ چھِ وٕچھنہٕ یِوان، حتیٰ کہِ، مطلب، سرزمیٖنہِ اَتھ حجازَس پٮ۪ٹھ، یعنی سعودی عربیَس منٛز تہِ چھُ لَبنہٕ یِوان یہِ، کہِ لوٗکھ چھِ بعضے سُے یُس زَن نایٹ ڈرٛٮ۪س، رٲژ ہُنٛد پَلو، یا کینٛہہ چھِ سُہ، مطلب، یُس زَن کامہِ منٛز چھُ آسان، مطلب، کینٛہہ کامہِ چھِنہٕ حظ تِم، یَتھ منٛز یہِ لوٗکھ چھِ لاگان سُہ تَمہِ قٕسمُک لباس کہِ یہِ لَگہِ وَلہٕ أتھۍ کامہِ منٛز، لِتھوَن تہِ یی، ژھیوٚنمُت تہِ آسہِ وغیرہ، سُہ چَلہِ۔ اَمہِ پَتہٕ چھِ تٔتھۍ منٛز تِم مسجد یِوان۔ بہٕ کَرٕ یہِ عرض ضروٗر کہِ اگر یہِ آسہِ نامُمکِن تبدیٖل کَرُن، أسۍ ہٮ۪کو نہٕ تِمَن دٔپِتھ، "تُہۍ ما یِیِو، تِکیٛازِ تۄہہِ چھُو یہِ لباس۔" مگر اگر أسۍ دَپو تِمَن، "تۄہہِ آسہِ یہِ مُمکِن یہِ بدلاوُن، تیٚلہِ چھُ تۄہہِ اعلیٰ، بلکہِ واریاہ اہم کہِ تُہۍ بدلٲیِو یہِ۔" تہٕ یُس اِنسان، مطلب، مسجدِ تہٕ مسجدِ نٮ۪بر کِس لباسَس درمیان فرق کَرِ نہٕ، یہِ چھُنہٕ ادب مسجدن صحیح پیروی کران کینٛہہ۔ وۄنۍ یُس اَتھ اُلٹے کَرِ، مطلب، پرٛٮ۪تھ جایہِ لاگہِ سُہ اَصٕل اَصٕل، ساروی کھۄتہٕ ژھیٚنمٕتِس منٛز یا ساروی کھۄتہٕ اَتھ منٛز یی سُہ مسجدِ تہٕ دَپہِ، یہِ گٔے سادگی، سُہ چھُنہٕ دیٖنِ اِسلامُک تقاضہٕ کینٛہہ۔ تیٚلہِ چھِ تَوَے کِنۍ وٕچھِو تُہۍ احادیث مُبارکہ کہِ صحابہ ٲسۍ رسول صلی اللہ علیہ وسلم فرمان کہِ یہِ لباس کٔرِو تُہۍ اختیار یُس زَن، مطلب، اعیادن منٛز، جمعن منٛز، تہٕ تٔتھۍ پٮ۪ٹھ بُنیاد بنٲوِتھ کوٚر علماء بیان کہِ مخصوٗص لباس اگر اِنسان مسجدِ خٲطرٕ تھاوِ، رُت، نوٚو یا صاف و شفاف، سُہ چھُ بہتر۔ پتہٕ ییٚلہِ یہِ درٛاو پننہِ گرِ، یہِ پرِ دُعا گرِ نیرُن، بسم اللہ توکلت علی اللہ، لا حول ولا قوة الا باللہ، اللہم انی اعوذ بک ان اضل او اضل، او ازل او اضل، او اظلم او اظلم۔ یعنی یہِ چھُ دُعا کران اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ۔ اللہ تعالیٰ سٕنٛدِ چھُ سورُے طاقت تہٕ قدرت۔ بہٕ چھُس توکل تٔمۍ سٕے پٮ۪ٹھ، بھروسہٕ تٔمۍ سٕے پٮ۪ٹھ کران۔ بیٚیہِ چھُس بہٕ اللہ تعالیٰ ہَس پناہ منٛگان کہِ بہٕ کیٛاہ ڈَلہٕ یا بہٕ یِم ڈالنہٕ، بہٕ کیٛاہ پھِسلہٕ یا بہٕ یِم پھِسلاونہٕ، یعنی گُمراہ کرنہٕ، بہٕ کیٛاہ کرٕ ظُلم یا بہٕ یِم ظُلم کرنہٕ۔ اَمہِ نِش چھُس بہٕ اللہ تعالیٰ ہَس پناہ منٛگان۔ بیٚیہِ یِم زَن دُعا چھِ، اگر تِم تہِ پَرِ، چھُ واریاہ رُت۔ پتہٕ ییٚلہِ مسجد یی، یہِ گوٚژھ یُن سکیٖنہ، یعنی یُس زَن حدیث مبارک، "اذا اتیتم الصلاة فاتوها وعلیکم السکینۃ والوقار۔" مسجدِ گژھنٕچ چال گژھِ آسٕنۍ مُختٔلِف باقیو چالو نِش، یعنی پکُن، مطلب، تِکیٛازِ أمۍ سٕنٛدِ پکنہٕ تل گژھِ باسُن کہِ یہِ چھُ مسجد پکان۔ سُہ آسہِ باوقار پکُن۔ سُہ آسہِ نہٕ سُہ، یَتھ أسۍ وَنو، جلد بٲزی ہُنٛد، یا سُہ آسہِ نہٕ یَتھ منٛز باسہِ کہِ، مطلب، یِہوٚے کینٛہہ خطرٕ چھُ وغیرہ، تِم چیٖز گژھن، یہِ گژھِ بَڑٕ باوقار أمۍ سٕنٛز چال آسٕنۍ، یِتھ پٲٹھۍ زَن بیان کوٚر رسول صلی اللہ علیہ وسلم۔ اَتھ دوران پَرِ یہِ دُعا، اللہم اجعل فی قلبی نورا وفی بصری نورا وفی سمعی نورا، یِتھ پٲٹھۍ زَن حدیث مُبارکَس منٛز آو۔ وعن یمینی نورا وعن یساری نورا وعن امامی نورا وعن خلفی نورا ومن فوقی نورا ومن تحتی نورا واعطنی نورا۔ یعنی اللہ تعالیٰ چھُ منٛگان، اے اللہ، مےٚ کر نوٗر پرٛٮ۪تھ طرف، شٮ۪ن طرفن ہُنٛد چھُ اَتھ منٛز ذِکر۔ بیٚیہِ میٛانٮ۪ن أچھن اندر، میٛانٮ۪ن کنن اندر، میٛٲنِس دِلس اندر کر نوٗر عطا، بیٚیہِ کر مےٚ نوٗر عطا۔ یُس زن صحیح حدیث مبارکس منٛز چھُ۔ پتہٕ چھُ علماء تہِ کران وضاحت، اَمیُک مطلب گوٚو، مےٚ نوٗر عطا کرنُک مطلب گوٚو کہِ مےٚ ہاو رٕژ وتھ تہٕ میانہِ سۭتۍ گٔژھ بیٚین تہِ رٕژ وتھ ہاونہٕ یِنۍ۔ بہٕ گوٚژھُس بیٚین ہٕنٛدِ خٲطرٕ تہِ بنُن، مطلب، رٕژ رہنمٲیی کرن وول۔ تہٕ ییٚلہِ وۄنۍ یہِ اِنسان مسجد نِش ووت، مےٚ باسان یَتھ زمانَس منٛز، چوٗنٛکہِ پرٛٮ۪تھ زمانَس منٛز چھِنہ بعضے مسائل ہُران تہِ، چھۄنان تہِ۔ گۄڈٕنِچ کٲم یُس یہِ مسجد نیٚبرٕ کَنی کَرِ، سُہ گوٚو فون سُچ آف۔ تُہۍ وٕچھِو، کۭتیٛاہ بورڈ چھِ لیکھان أسۍ، کوٗتاہ کیٛاہ چھِ أسۍ کَران، مگر تَمہِ پَتہٕ تہِ چھُ ضروٗری آسان بوزُن اَکھ اَکھ نغمہٕ أکِس أکِس نٮ۪مازِ منٛز کم از کم۔ گۄڈٕنیتھٕے یُس أسۍ اَتھ بارَس منٛز یہِ تغافلَس منٛز چھِ، تہٕ تُہۍ وٕچھِو، مطلب، وۄنۍ نیٚبرٕ کیٛاہ چھُ اَتھ منٛز حال سون۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اَصلُک ہدایت، سُہ کٔرِن تمام شرو نِش حفاظت۔ مگر کم از کم مسجد چھےٚ، یہِ چھےٚ مُقدس جاے، اَمیُک احترام چھُ بہرحال لازم، یہِ چھُ ایٖمٲنی تقاضہٕ۔ تہٕ اَمہِ پتہٕ یِم زَن یِم رِنٛگ ٹیوٗنٕز آسان چھِ، یِم چھِ تُہۍ بوزان، مطلب، مےٚ چھُنہٕ تران فِکرِ، اَسہِ چھا کٲنٛسہِ عالِمَن یہِ فتویٰ دیُتمُت، اگر اَتھ منٛز گٮ۪وُن آسہِ، یِم ساز آسَن، پرواے چھُنہٕ؟ یہِ کٔمۍ عالِمَن چھُ دیُتمُت فتویٰ؟ أسۍ کیٛازِ چھِنہٕ تیٚلہِ ہٮ۪کان یہِ چینج کٔرِتھ؟ أتنٕے چھُ تران فِکرِ کہِ کم از کم، مطلب، أسۍ کۭتیٛاہ کمزور چھِ، یعنی، مطلب، یا تہِ چھِ بے حٮ۪س، اَتہِ چھُ تران فِکرِ یِمو آوازو سۭتۍ أسۍ کۭتیٛاہ بے حٮ۪س چھِ، نتہٕ تران فِکرِ کہِ کمزور کۭتیٛاہ چھِ أسۍ۔ مطلب، واریاہ لوٗکھ یِم زَن نہٕ اَتھ سَننٕے کہِ ہے، یہِ چھُ گۄناہ، یہِ گوٚژھ نہٕ آسُن، گوٚو بے حٮ۪سی۔ واریاہ لوٗکھ یِم دَپان، نہ حظ، یہِ چھُ غلط، ساز واز کَتہِ نہٕ، یہِ چھُ غلط، اَتھ بدلاو، أکیٛاہ وۄنۍ کیٛاہ کَرو، وٕنی بدلاوو۔ گوٚو سُہ چھُ، یوٗت چھِ أسۍ کمزور تہٕ بے بس۔ یہِ چھُ ثبوٗت۔ اَمہِ پتہٕ مسجد منٛز، پتہٕ آسان نٮ۪ماز چلان، پتہٕ چھِ آسان یِم چیٖز، یہِ حظ، یہِ چھُ بڑٕ المیہ۔ اَوَے کِنٮ۪تھ گوٚژھ، یہِ گوٚژھ وۄنۍ سون عادتھٕے بنُن یَتھ زمانہٕ، یا تہٕ گوٚو ساروی کھۄتہٕ بہتریٖن گری تھاوُن۔ وۄنۍ اگر کٲنٛسہِ مجبوٗری سۭتۍ چھُ، گوٚژھ سُہ گۄڈَے آف تھاوُن۔ یہِ گوٚژھ نہٕ پتہٕ وَنُن پیوٚن پرٛٮ۪تھ نٮ۪مازِ پٮ۪ٹھ۔ تِکیٛازِ تُہۍ چھِو وٕچھان کہِ پتہٕ چھِ أمِس اِنسانَس بعضے پانَس تہِ شرمندگی گژھان۔ ییٚلہِ یہِ وٕچھان چھُ نٮ۪مازِ منٛز، لوٗکھ چھِ سجدس منٛز آسان، سبحان ربی الاعلیٰ، یورٕ چھِ أمۍ سٕنٛدِ سۭتۍ فِلمی، یہِ حظ یہِ، کیٛاہ وَنو اَتھ، یہِ راگ واینہٕ یِوان، سُہ تہِ مسجدِ منٛز۔ تُہۍ وٕچھِو، یہِ کوٗتاہ چھُ، اللہ تعالیٰ کٔرِن رحم، نحوست۔ سٲری لوٗکھ چھِ سبحان ربی الاعلیٰ، اللہ تعالیٰ ساروی کھۄتہٕ زیادٕ قریب۔ اَمہِ پتہٕ چھُ یہِ باعث بنان سٲنۍ یہِ شہمت، تمام لوٗکن ہٕنٛدِس اَتھ رۄب سٕنٛدِس قُربتس منٛز چھِ خلل اندازی گژھان۔ یعنی یہِ چھُ رۄبس نزدیٖک، قُربت نزدیٖکی۔ اَتھ نزدیٖکی منٛز چھِ خلل اندازی گژھان اَمہِ شیطانہٕ سٕنٛدِ نغمہٕ سۭتۍ۔ وجہ چھِ اَتھ بنان أسۍ۔ اس لیے مہربٲنی تہٕ مہربٲنی، ساروی کھۄتہٕ بہتریٖن گوٚو مسجد ہٕنٛدٮ۪ن آدابن منٛز یہِ آفت یہِ گری تھاوُن۔ وۄنۍ اگر کانٛہہ مجبوٗرٕے چھُ، سُہ گوٚژھ تیٚلہِ مسجد اَژوُنُے یہِ بنٛد تھاوُن۔ اَمہِ پتہٕ ییٚلہِ اَژوُن یہِ گۄڈٕنٮ۪تھ دٔچھُن کھۄر ژانہِ، یہِ چھُ سُننن اندر، آدابن اندر۔ تہٕ اَمہِ پتہٕ پرِ سُہ دُعا، کم از کم یُس آمُت چھُ، اللہم افتح لی ابواب رحمتک۔ وٕچھِو، دروازٕ چھُنہ ترٛاوان مسجد ہُنٛد، مگر یہِ وٕچھِو تُہۍ اللہ تعالیٰ سُنٛد پروگرام کیٛاہ چھُ۔ بظاہر کیٛاہ ترٛوو اَسہِ مسجد ہُنٛد؟ مگر دُعا وٕچھِو، اللہم افتح لی ابواب رحمتک، یعنی اے اللہ، میانہِ خٲطرٕ کھول پننہِ رحمتٕکۍ دروازٕ۔ ییٚلہِ پٔزۍ پٲٹھۍ یہِ اِنسان مسجد منٛز یی، پتہٕ کرِ دِلہٕ سۭتۍ یہِ دُعا، تٔمِس خٲطرٕ کوٗتاہ چھُ یہِ، مطلب، رحمتُک باعث بنان۔ بیٚیہِ اگر اَتھ سۭتۍ مزید تِم اذکار تہِ پرِ، یِم زن آمٕتۍ چھِ کِتابن، رِوایاتن منٛز، احادیثن، آثارن منٛز، بسم اللہ والصلاة والسلام علی رسول اللہ، اللہم اغفر لی ذنوبی وافتح لی ابواب رحمتک، یا تَمہِ علاوٕ تہِ چھِ مزید کلمات آمٕتۍ، سُہ چھُ زیادٕ کھۄتہٕ زیادٕ اجر و ثواب۔ مگر کم از کم اللہم افتح لی ابواب رحمتک۔ پتہٕ ییٚلہِ مسجد شریفس اندر یہِ ژاو، تہٕ اَمہِ پتہٕ گوٚژھ یہِ، ییٚلہِ مسجد منٛز بِہُن چھُ، یہِ گوٚژھ بِہُن برونٛٹھ کُن۔ ساروی کھۄتہٕ اہم چھُ تَتھ منٛز، فوائد یِم چھِ، تِمن منٛز چھُ گۄڈٕنیُک یہِ کہِ صفِ اولٕچ فضیلت۔ دوٚیِم فضیلت چھِ تَتھ یہِ کہِ ییٚمہِ ساتہٕ اگر وۄنۍ مجلس آسہِ، مثلاً أسۍ نِمو ییٚمہِ مجلسٕچ مثال، یِتھ پٲٹھۍ أسۍ وٕنکیٚنَس بِہِتھ چھِ، اگر اورٕ یی کانٛہہ، بعضے اگر نہٕ تٔمِس پَتھ کُن جاے میٖج کہِ، سُہ تَرِ برونٛٹھ، تَرِ لوٗکَن ہٕنٛزو گردنیو پیٚٹھۍ۔ تِتھ پٲٹھۍ گژھِ مسجد منٛز، مجلس منٛز خلل، ادبس گژھِ خلاف، تَتھ منٛز چھُ شٲمِل سُہ نفر تہِ، ییٚمۍ برونٛٹھ کُنَتھ جاے یَلَے تھٲو۔ تَوَے چھُ بہتر سے بہتر، چاہے نماز آسہِ، چاہے مزید علمی مجلس آسہِ، حتیٰ کہ اِنسان ٲسِن ژوٚرُے، یہِ ژاو مسجد منٛز، یعنی کُنُے زوٚن ٲسِن یہِ، بیٚیہِ ما ٲسِن نمازِ ہُنٛد پروگرام، ما ٲسِن، مثلاً، کانٛہہ علمی مجلس، أمِس چھُ مسجد منٛز بِہُن۔ توتہِ بِہِن برونٛٹھ کُن۔ یِہوٚے چھُ مسجد ہٕنٛدٮ۪ن آدابن منٛز، یُس زن مُختٔلِف احادیثو سۭتۍ چھُ تران فِکرِ۔ تہٕ تَتھ چھُ المیہ، أسۍ چھِ تَتھ اُلٹے کران، یہِ چھِ أسۍ پتہٕ پٮ۪ٹھ کران، یعنی صفہٕ مُکمل، یعنی بیٚہنَس منٛز عام پٲٹھۍ۔ نٮ۪مازَن منٛز تہِ چھُ بعضے یی گژھان کہِ أسۍ چھِ دَپان پَتھٕے پَتھٕے روزٕنۍ۔ اَمہِ پَتہٕ ییٚلہِ مسجد منٛز یہِ اِنسان ژاو، وۄنۍ چھِ یِوان دۄن رکٲژَن تحیت المسجد، یُس زَن نٮ۪ماز چھِ۔ تحیت المسجد گوٚو مسجد ہٕنٛز سلام، تحیہ چھِ وَنان سلامہِ۔ چوٗنٛکہِ مسجد منٛز یِم لوٗکھ آسان، تِمن ہُنٛد سلام گوٚو اکھ مسلہٕ تہٕ مسجد ہُنٛد سلام گوٚو بیٛاکھ مسلہٕ۔ یہِ گژھِ یِتھ پٲٹھۍ اَسہِ الگ الگ۔ اگر أسۍ مسجد منٛز ژاے، مسجد منٛز چھُنہٕ کٕہٕنۍ، أسۍ کَس کَرو اَتہِ سلام یعنی؟ مگر مسجد چھِ توتہِ سلام کَرٕنۍ۔ اس لیے یہِ مسجد ہٕنٛز سلام یۄس الگ تھٲو شریعتن، سۄ تھٲوٕن یِم زٕ رکٲژ۔ یِم زٕ رکعتہٕ چھےٚ اِنسانَس پرٛٮ۪تھ وِزِ پَرنہِ، ییٚلہِ تٔمِس اورٕ یِتھ مسجد منٛز بِہُن آسہِ۔ حتیٰ کہ اگر اذان چھِ چلان، یہِ ٹھٔہرِن کھڑا، یُتھ کہِ یہِ اذانہِ دی جواب، اَمہِ پتہٕ پٔرِن یِم زٕ رکٲژ تہٕ اَدٕ بِہِن۔ اگر وۄنۍ أمِس باسہِ کہِ بہٕ ہٮ۪کہٕ نہٕ بِہِتھ کھڑا زیادَس کالَس، تیٚلہِ یا تہِ روٗزِ ٹھٔہرِن نٮ۪بر، بِہِن پتھر یعنی، نتہٕ ییٚلہِ ژاو، تیٚلہِ پٔرِن گۄڈٕ زٕ رکٲژ، اَمہِ پتہٕ دِیِن اذانہِ جواب۔ مگر کُنہِ تہِ صوٗرتس منٛز مہ بِہِن دۄیو رکٲژو ورٲے۔ ووت وۄنۍ مسلہٕ اوقاتِ مکروہن ہُنٛد۔ فجر نمازِ بعد اگر کانٛہہ اِنسان مسجد منٛز ژاو، یُس زن آفتاب کھسنس تام گھنٹہٕ، سوا گھنٹہٕ، 1.5 گھنٹہٕ آسان، یہِ ہیٚکہِ تتھ ٹایمس پٮ۪ٹھ پٔرِتھ یِم زٕ رکٲژ، حرج چھُنہٕ۔ عصرٕ بعد تہِ ہیٚکہِ انشاءاللہ یِم زٕ رکٲژ پٔرِتھ، اگر یہِ مسجد منٛز دُبارٕ آو، پرواے چھُنہٕ۔ اگر وۄنۍ ترٛٮ۪ن ٹایمن پٮ۪ٹھ، یُس زن آفتاب طلوع گژھنُک وقت چھُ آسان 5 منٹ، آفتاب غروبُک تہِ تھاوو 5 منٹ زیادٕ کھۄتہٕ زیادٕ، بیٚیہِ دُپہرنس زوالُک، یُس زن ظہرٕ برونٛٹھ 5 منٹ آسان، تِمن ترٛٮ۪ن ٹایمن پٮ۪ٹھ ٹھٔہرِن یہِ۔ یعنی یِم 5 منٹ گُزرِن، اَمہِ پتہٕ کٔرِن یِم یہِ زٕ رکٲژ ادا۔ وۄنۍ اگر یِژھ کانٛہہ اضطرٲری حالت ٲس کہِ أمِس چھُ بِہُن، تیٚلہِ پٔرِن گۄڈٕ زٕ رکٲژ تِمن ترٛٮ۪ن ٹایمن پٮ۪ٹھ تہِ۔ بہتر گوٚو یہِ کہِ یِمن 5 منٹن ٹھٔہرِ یہِ، اَمہِ پتہٕ کھڑا، مگر بیٚہہِ نہٕ کینٛہہ۔ اَمہِ پتہٕ کرِ زٕ رکٲژ ادا، اَمہِ پتہٕ بیٚہہِ۔ وۄنۍ اگر کانٛہہ مسلہٕ چھُ، یہِ ہیٚکہِ نہٕ بِہتھٕے کھڑا، اتھ صوٗرتس منٛز پٔرِن یہِ زٕ رکٲژ یِمن ترٛٮ۪ن ٹایمن پٮ۪ٹھ تہِ، اَمہِ پتہٕ بیٚہہِ۔ پتہٕ روٗد مسلہٕ جمعہ، سُہ چھُو تُہۍ سٲری زانٲنی الحمدللہ۔ اگر حتیٰ کہِ جمعہ خطبہٕ تہِ چلان آسہِ، تَمہِ وِزِ تہِ پرِ یہِ یِم زٕ رکٲژ۔ روٗد مسلہٕ اگر یہِ اورٕ ژاو، اَمہِ پتہٕ چھُ فرض نماز چلان، تیٚلہِ چھِ أمِس یِم زٕ رکٲژ ساقط گژھان، لازم چھَنہٕ أمِس خٲطرٕ یِم روزان کینٛہہ۔ تہٕ یِتھَے پٲٹھۍ چھُ اگر یہِ اورٕ ژاو، سُنت نماز چھِ مثلاً ظہرس برونٛٹھ ژور رکٲژ یا زٕ، تہٕ یہِ چھُ دَپان، مےٚ نہ حظ چھُنہٕ تیوٗت زیادٕ ٹایم، بہٕ پَرٕ گۄڈٕ نام پَتہٕ ہۄم، اِنشاءاللہ اَمہِ ساتہٕ تہِ چھُنہٕ حرجہِ کہِ یہِ ہیٚکہِ یِم ترٛٲوِتھ۔ مسلہٕ چھُ، ییٚمہِ وِزِ یہِ اورٕ ژاو، یہِ گوٚژھ نہٕ بِہُن یِم زٕ رکٲژ پَرنہٕ ورٲے۔ پتہٕ ییٚلہِ یہِ مسجد شریٖفس منٛز بیٚہہِ، أمۍ سُنٛد کلام گژھِ دۄیہِ طریٖقہٕ آسُن۔ ییٚلہِ یہِ مسجد منٛز چھُ بِہِتھ، مُسلمان سُنٛد کلام گژھِ دۄیہِ طریٖقہٕ آسُن۔ یا آسہِ أمۍ سُنٛد کلام عبادت، نتہٕ آسہِ أمۍ سُنٛد کلام اضطرٲری۔ عبادت سۭتۍ چھُ مُراد، مثلاً، تلاوت، ذکر اللہ، درود، دعا، علم۔ یِم چھِ پانٛژھ چیٖز ویٚٹھۍ ویٚٹھۍ، یِم زَن عبادتس منٛز۔ یعنی آسہِ کران قرآنِ مجیدٕچ تلاوت، نتہٕ آسہِ مزید ذکر اللہ، اللہ تعالیٰ سُنٛد ذکر کران، درود آسہِ پران رسول صلی اللہ علیہ وسلم، دعا آسہِ کران، یا آسہِ علمِ دیٖنٕچ کتھ کران۔ یہِ چھُ عبادتٕکۍ ویٚچھِ ویٚچھِ شکلہٕ، کلام چہِ شکلہِ، روشنی یا صوٗرتس منٛز۔ وۄنۍ اگر امہِ علاوٕ أمِس کلام چھُ کرُن دُنیٲوی، یہِ کرِ سُے کلام یُس اضطرٲری آسہِ، یعنی مجبوٗری۔ مسجد منٛز چھُنہٕ یہِ أسۍ بیٚہمو تَمہِ آیہِ أتی دَپو، اچھا، وۄنۍ کوٚت ووت امریکہ تہٕ روٗس، ہاں؟ یا وۄنۍ کوٚت، وۄنۍ کیٛاہ کاروبار کوٚت ووت وغیرہ، یہِ چھُنہٕ مسجد قٕصہٕ۔ مطلب، واریاہ وٕچھوُکھ تُہۍ، واریاہ لوٗکھ تِم مسجد منٛز آسان، یقیناً چھِ تِہِنٛدِ، یَتھ أسۍ وَنو، پوٗرٕ وجوٗد سۭتۍ تران فِکرِ کہِ یِم چھِنہٕ زَن مسجد منٛز، بلکہِ گرِ ما آسان احتیاطاً، مسجد منٛز چھِ تَمہِ کھۄتہٕ تہِ بے احتیٲطی آسان۔ ییٚمہِ نِش بچنٕچ چھِ ضروٗرت۔ مےٚ کوٚر عرض کہِ کلام گژھِ آسُن دۄن صوٗرتن منٛز۔ یا تہٕ آسہِ دیٖنی، دیٖنی ؤنۍ مےٚ پانٛژھ شکلہٕ تَمِچ، تلاوت، ذِکر، دعا، درود، علم۔ علم یعنی قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ اگر دُنیٲوی چھُ، یہِ آسہِ اضطرٲری، یعنی آسہِ مجبوٗری۔ دُنیٲوی مجبوٗری آسُن مسلہٕ چھُ، مثلاً، ییٚتہِ نہ حظ دَپو أسۍ، تَلہٕ حظ ہُہ تُلِو تھوٚد، تَلہٕ حظ ترٛیش، تَلہٕ حظ یہِ، یِم چھِ مجبوٗری ہِنٛدۍ کلام۔ نَتہٕ زَن بیٚہمو أسۍ اَمہِ وَرٲے دُنیٲوی دٔلیٖلہٕ کَرنہِ۔ حالانکہِ بہٕ وَنہٕ کہِ تِم آسَن نہٕ، غیبت آسَن نہٕ۔ وۄنۍ چھُ حال یہِ کہِ وۄنۍ چھِ أسۍ مسجد منٛز غیبت تہِ کَران۔ وۄنۍ چھِ أسۍ بد کلٲمی تام مسجد منٛز کَران۔ وۄنۍ چھِ أسۍ لعنتَن تامَتھ تہِ بوزان مسجدن منٛز چھِ کرنہٕ یِوان۔ اللہ تعالیٰ کٔرِن رحم۔ تہٕ تَتھ کیٛاہ آسہِ، مسجدِ منٛز کۭژاہ قباحت آسہِ، سُہ چھُ اِنسانَس سیوٚد تَران فِکرِ۔ یہِ چھُ اَسہِ گژھِ گۄڈَے پَتہ آسُن، یِتھ پٲٹھۍ تِلاوت چھےٚ گرِ یا ذِکرُ اللہ، یہِ چھُ ثواب۔ مسجدِ منٛز اگر اَکھ اِنسان یی، دَپہِ، "مےٚ میلہِ حظ اَتہِ زیادٕ ثواب"، أسۍ کیٛاہ وَنو؟ یِتھَے پٲٹھۍ اگر أمۍ غیبت کٔر مسجد نٮ۪بر، اَتھ چھا گۄناہ کِنہٕ نہ؟ وۄنۍ اگر مسجد منٛز کٔرٕن، اَتھ ہُرِ حظ گۄناہ کِنہٕ کِہیٖنۍ؟ یی چھُ سَمجھُن۔ یَس اِنسانَس باسہِ کہِ مسجد أنٛدرِم تہٕ نیٚبرِم غیبت چھِ ہِشی، تٔمِس چھَنہٕ مسجد شعیرہ یا شعار اِسلامُک سمجھ آمُت کینٛہہ۔ اس لیے اَتھ منٛز گژھِ اَسہِ، یہِ چھُنہٕ یہِ وَنُن کہِ نہ حظ، یہِ چھُنہ کلام صحیح بہٕ وَنان چھُس، مےٚ کیٛاہ غلط ووٚن؟ ساری صحیح کَتھ کرنہٕ خٲطرٕ چھَنہٕ مسجد۔ مسجد چھِ تِمن کَتھن ہٕنٛدِ خٲطرٕ یِم دُنیٲوی آسن اضطرٲری، یعنی مجبوٗری، تہٕ دیٖنی آسن صحیح، یُس زَن ییٚمہِ اوٚتامَتھ کَتھ چھِ۔ مسجد منٛز ییٚلہِ اِنسان بیٚہہِ، دۄن ہیئتن پٮ۪ٹھ گوٚژھ نہٕ سُہ بِہُن، سُہ گوٚو تشبیٖک تہٕ احتبا۔ تشبیٖک، یُس تُہۍ وٕچھان چھِو نا، اَتھٕ رَلاوٕنۍ، اوٚنٛگجن منٛز اوٚنٛگجہِ ترٛاونہِ یِتھ پٲٹھۍ۔ حالانکہِ اَتھ چھِ یِوان واریاہ، مےٚ چھُ پَتھ کُن تہِ کُنہِ ساتہٕ تہِ عرض کوٚرمُت تفصیٖل اَمیُک، اَتھ پٮ۪ٹھ، مطلب، ہُمہِ ساتہٕ چھا زیادٕ، ییٚمہِ ساتہٕ چھا زیادٕ، مگر چوٗنٛکہِ یہِ چھِ اَکھ غفلتٕچ اَکھ شکل یِوان ماننہٕ، یہِ اوٚنٛگجہِ یِتھ پٲٹھۍ تھاونہِ یا ٹیٖس کَڑٕنۍ، اَوَے کِنۍ چھُ مسجد منٛز یہِ چیٖز منع بطورِ خاص۔ دوٚیِم گوٚو کوٚٹھۍ کھڑا کٔرِتھ تِمن أنٛدۍ أنٛدۍ نَرِ اَننہِ۔ ٹھیٖک چھُ، اَتھ چھُ جمعہ کِس موقعس پٮ۪ٹھ زیادٕ منع، مگر عموٗمی پٲٹھۍ چھِ یہِ غفلتٕچ نِشٲنی یِوان۔ یہِ چھُ لااُبالی پنس منٛز اِنسان یِوان سمجھنہٕ، ییٚلہِ یہِ اَتھ حالتس منٛز آسہِ۔ یِتھ پٲٹھۍ لااُبالی پن، لااُبالی پن گوٚو سُہ نا سُہ، یعنی، بِلکُل یہِ چھُ بے حٮ۪س۔ اَتھ منٛز چھِ، مطلب، مسجد نیٚبرِمیو شکلو منٛز یہِ تہِ یِوان، یہِ اَتھٕ تھاوو پٔتۍ کِنۍ دۄشوَے۔ مسجد ہٕنٛزن أنٛدرِمٮ۪ن، یا مسجد منٛز یِم شکلہٕ چھِ، اَمہِ غفلت چھِ یا لااُبالی پن چھِ، تِمن منٛز چھِ یہِ اَتھٕ تھاوُن، یِم اوٚنٛگجہِ تھاوٕنۍ اوٚنٛگجن منٛز یا ٹیٖس کَڑٕنۍ یا یِتھَے پٲٹھۍ، سُہ احتبا کَرُن۔ یِمو چیٖزو نِش گوٚژھ اِنسان کَرُن پرہیز۔ اذانہِ ہُنٛد جواب، یہِ چھُ، مطلب، بعض لوٗکن ہُنٛد حال چھُ زَن وَنان کہِ اگر أسۍ گرِ چھِ یا نیٚبرٕ چھِ، اذانہِ دِمو جواب۔ ییٚلہِ مسجد منٛز آسو، تیٚلہِ زَن چھُنہٕ اَتھ دیُن۔ مگر حقیٖقت چھَنہٕ یہِ کینٛہہ۔ اِنسان گوٚژھ مسجد منٛز ٲسِتھ اَمیُک پوٗرٕ خیال تھاوُن کہِ اذانہِ ہُنٛد گوٚژھ یُن دِنہٕ جواب۔ دوٚیِم مسلہٕ چھُ اَتھ سۭتۍ پَتہٕ یہِ کہِ ییٚلہِ اذان یی دِنہٕ، پَتہٕ گوٚژھ نہٕ اِنسان مسجد منٛز نیرُن، سوائے مجبوٗری۔ یہِ چھُ خلافِ شرع تہِ تہٕ خلافِ ادب تہِ کہِ اذان دِنہٕ بعد نیرِ کانٛہہ اِنسان مسجد منٛز۔ وۄنۍ چھُ سوال، نیرنُک کیٛاہ مطلب چھُ؟ اکھ نیرُن گوٚو، مثال کے طور پر، یہِ دَپہِ مےٚ چھُ وضوٗ کَرُن، اَتھ منٛز چھُنہٕ اِنشاء اللہ کانٛہہ حرج۔ بیٛاکھ نیرُن گوٚو، مثلاً، یہِ دَپہِ بہٕ پَرٕ بیٚکِس مسجد منٛز نٮ۪ماز، تَتھ آسہِ مگر مجبوٗری تور گژھنَس کینٛہہ، چلو تیٖژہن مانو۔ مگر عام حالتن منٛز گوٚژھ یی کہِ یہِ گوٚژھ اَتہِ نٮ۪ماز پٔرِتھ نیرُن۔ اذانہِ برونٛٹھ اگر یہِ درٛاو، تیٚلہِ چھِ اَکھ کَتھ، اذانہِ بعد اگر درٛاو، سُہ چھُ ممانعت۔ مسجد منٛز گوٚژھ نہٕ خرید و فروخت کرنہٕ یُن، یہِ چھُو تُہۍ زانٲنی، الحمدللہ۔ کٕنُن، ہیوٚن کٕنُن۔ اَتھ منٛز یَتھ زمانَس منٛز واریاہ لوٗکھ تُلان وۄنۍ فون، أتی دَپان، "مےٚ حظ دیُت آرڈر فلٲنۍ چیٖزَس مسجدِ منٛزٕے، فون کہِ ذٔریعہٕ، آن لاین۔" اس لیے سۄ دٔلیٖل چھَنہٕ کینٛہہ۔ یُس زَن یہِ فونَن ہُنٛد استعمال چھُ مسجدِ منٛز، یہِ تہِ نِیِو تُہۍ، یُس مےٚ کوٚر عرض کلام۔ کلامس منٛز کوٚر مےٚ اوٚتامٕے عرض کہِ یا گوٚژھ آسُن عبادت، نتہٕ گوٚژھ آسُن اضطرٲری۔ یی چھُ فون کِس بارس منٛز۔ یا چھِ عبادت، عبادت کیٛاہ آسہِ فون کہِ ذٔریعہٕ؟ مثلاً، یہِ چھُ تلاوت بوز، مثلاً، یہِ چھُ کُنُے زوٚن مسجد منٛز، یہِ چھُ تلاوت بوزان، کانٛہہ حرج چھُنہٕ۔ یا یِتھَے پٲٹھۍ یہِ چھُ وٕچھان کانٛہہ علمی مضموٗن اَتھ منٛز، ٹھیٖک چھُ۔ یہِ گوٚو عبادتُک اَمیُک پہلو۔ یا علمی بیان چھُ کانٛہہ بوزان، بعضے چھِ تِم تہِ آسان تِتھۍ تہِ، یِم بوزان، ٹھیٖک۔ پَتہٕ روٗد دُنیٲوی، دُنیٲوی طور چھُ اضطرٲری۔ اضطرٲری مثلاً بعضے چھُ فون آو، أمِس اِنسانَس چھُ پَتہ کہِ یہِ فون چھُ اضطرٲری۔ اَکھ، مطلب، اَسہِ گژھِ اَتھ فون کِس بارَس منٛز تہِ اضطرار سمجھ یُن گۄڈٕ، مجبوٗری کیٛاہ گٔے۔ مطلب، واریاہ لوٗکھ چھِ تِم مانَن نہٕ فون بنٛد تھاوُن، دَپو کیٛازِ؟ دَپان، نہ حظ، فون ما یی کٲنٛسہِ ہُنٛد۔ اگر أسۍ أتھۍ سۭتۍ روزو، فون یی کٲنٛسہِ ہُنٛد، تیٚلہِ کوٚر اَسہِ کار۔ یہِ دٔلیٖل چھَنہٕ کینٛہہ۔ اِنسان گوٚژھ کم از کم سمجھُن کہِ، مطلب، تھوڑا گوٚژھ اَتھ سُہ، یَتھ أسۍ وَنان چھِ، سُہ تہذیٖب یُن اَتھ منٛز۔ تہذیٖب مطلب گوٚو کہِ اَکھ پروگرامِنٛگ اَکھ یہِ۔ نہ، واقعی چھا مجبوٗری؟ کٔمۍ سٕنٛدِس چھےٚ مجبوٗری؟ کَمہِ ساتہٕ چھےٚ مجبوٗری؟ یہِ گوٚژھ تھوڑا اَتھ منٛز اَکھ سُہ سسٹم ہیوٗ بَنُن اِنسانَس۔ نَتہٕ اگر پرٛٮ۪تھ کُنہِ أمۍ دوٚپ، یہِ حظ چھِ مجبوٗری، پوٚتُس آسہِ سۄ کَتھ یۄس 10 وٕہٕرۍ یا 5 وٕہٕرۍ آسہِ سُہ مسلہٕ گژھن وول یا کرن وول، تہٕ اس لیے تِم چیٖز گژھو نہٕ أسۍ پانَے اضطرٲری قرار دِنۍ کینٛہہ۔ پَتہٕ چھِ بعضے مےٚ بوٗز یہِ تہِ کہِ کینٛہہ لوٗکھ چھِ وۄنۍ، تِم چھِ آسان گیمہٕ گِنٛدان۔ کینٛہہ چھِ آسان میچ وٕچھان، سکور وٕچھان۔ کیٛاہ پٔزۍ پٲٹھۍ چھا یِم مسجد منٛز یِم چیٖز صحیح؟ پٮ۪ٹھٕ چھُ تۄہہِ پانَس پَتہ، یہِ چھِ سۄ آفت اَکھ۔ اَتھ منٛز چھُ اَکھ اِنسان اگر بعضے، سُہ چھُ کُنہِ ساتہٕ چھُ مسجد منٛز بِہِتھ، چاہے اَتھ حمامَس پٮ۪ٹھ آسہِ یا أنٛدرٕ آسہِ، یہِ چھُ بعضے آسان، أمِس حالات چھِ بعضے تِتھۍ آسان، یہِ چھُ دَپان، بہٕ وٕچھِ ہا خبر مثلاً۔ بسا اوقات چھِ تِتھۍ تہِ معاملات گژھان۔ یہِ چھُ واریاہَس کالَس مسجد منٛز، مثلاً دۄہَس پٮ۪ٹھ چھُ پروگرام، یہِ چھُ أتی، اَمہِ پَتہٕ چھُ دَپان بہٕ وٕچھِ۔ اَتھ منٛز چھِ بعضے تِم زَن میسیج یِوان، یِم زَن تُہۍ سٲری زانان چھِو۔ کانٛہہ یِم زَن ناپسنٛدیٖدٕ چھِ عام پٲٹھۍ تہِ مسجد منٛز چھِ زیادَے ناپسنٛدیٖدٕ۔ اس لیے یِمَن چیٖزَن خٲطرٕ یَلہٕ ترٛاوُن یہِ پان، پَتہٕ دَپُن، ہے، یہِ چھِ مجبوٗری، تہٕ بیٚیہِ یَتھ کیٛاہ پَرواے چھُ، یہِ چیٖز چھُ واریاہ غلط۔ اَمہِ سۭتۍ چھِ أسۍ مسجد ہُنٛد تقدس کران پامال۔ معلوٗم چھُنہٕ کہِ کانٛہہ اِنسان آسہِ مسجد یِوان، ثواب زٕ زینان، مگر گۄناہ 200 ہٮ۪تھ یورٕ نیران یا 2000 ہٮ۪تھ یورٕ نیران۔ اس لیے اَتھ پٮ۪ٹھ گوٚژھ زبردست اِنسان روک کَرُن، کنٹرول کَرُن اَتھ شرس۔ یِتھَے پٲٹھۍ چھُ، اگر روومُت چیٖز آسہِ، تَمیُک اعلان۔ یہِ چھُنہٕ مسجد منٛز جٲیز کینٛہہ، یِتھ پٲٹھۍ تۄہہِ گۄڈَے پَتہ چھُ۔ اگر کٲنٛسہِ مجبوٗری آسہِ، مسجد نِشی کَرِ ہا سُہ، نیٚبرٕ اگر سُہ کَرِ، مسجد نیٚبرٕ کَنٮ۪تھ، دَپہِ ہے، مےٚ حظ چھُ یِتھ پٲٹھۍ روومُت، اگر کٲنٛسہِ پَتہ لوٚگ، تہٕ بہرحال مسجد منٛز اَمیُک اعلان کَرُن چھُنہٕ صحیح کینٛہہ۔ یِتھَے پٲٹھۍ چھُ، ییٚلہِ وۄنۍ یہِ مسجد منٛز درٛاو، اَتھ منٛز أمۍ سُنٛد یورٕ نیرُن، کھووُر کھۄر کٔڑِتھ پَتہٕ دُعا کَرُن۔ دُعاہَس منٛز چھُ تُہۍ زانان، کم از کم، اللہم انی اسألک من فضلک۔ گوٚو، أمۍ اِنسانَن گُزور رۄب سٕنٛزِ اَتھ مسجدِ منٛز، عبادت کِس گَرَس منٛز یہِ وقت۔ مگر اَمہِ پَتہٕ چھا أمۍ سُنٛد یہِ کہِ، ہے، مےٚ زیوٗن سورُے، مےٚ مۄکلوو سورُے؟ نہ، اللہم انی اسألک من فضلک۔ اے اللہ، بہٕ چھُسے ژےٚ چانہِ فضلُک سوال کران۔ یعنی سپدی تیٚلہِ کینٛہہ حٲصِل، ییٚلہِ چٲنۍ مہربٲنی آسہِ۔ تہٕ دوٚیِم یُس زَن اَتھ معنی علماء دِوان، سُہ گوٚو یہِ کہِ ییٚلہِ وۄنۍ یہِ مسجد منٛز درٛاو، یہِ چھُنہ وۄنۍ رِزقِ حلال کِس تلاشَس منٛز نیرُن۔ وابتغوا من فضل اللہ۔ تہٕ اَتہِ نَسَن چھُ یہِ سوال کران رۄبَس کہِ رۄبا، وۄنۍ کر مےٚ چانی فضلہٕ اَنٛدرٕ۔ تہٕ رۄب سُنٛد فضل چھُ مالِ حلال مُراد آسان۔ یِتھَے پٲٹھۍ چھُ بیٚیہِ مسجد ہٕنٛدِس یُس زَن ملحقات، یُس زَن یہِ حمامُک مسلہٕ یِوان چھُ، اَتھ پٮ۪ٹھ چھِ اکثر لوٗکھ تُلان یِہوٚے، یہِ چھا مسجد کِنہٕ نہ؟ اَتھ چھِ علماء وَنان ملحق۔ ملحق گوٚو اٹیچمنٹ مسجدِ ہٕنٛز۔ اس لیے اَتھ، اگر اَکہِ طرفہٕ سٲری احکام چھِنہٕ اَتھ پٮ۪ٹھ لاگوٗ گژھان مسجد ہٕنٛدۍ، مگر یہِ تہِ چھُنہٕ کہِ یہِ چھُ اَکھ عام جاے۔ مطلب، بہٕ دِمہٕ ہا یِتھ پٲٹھۍ مثال، أسۍ ہٮ۪کو یہِ حمام چھُنہ ییٚتنَس، یہِ ہٮ۪کو أسۍ کٕنِتھ یہِ۔ یہِ تُلہو مسجد تھوٚد، مطلب، یہِ ہن تُلہو تھوٚد۔ اَمہِ پَتہٕ کَرہو یَپٲرۍ کِنۍ کینٛہہ، یِم بیٚیہِ سایڈٕ بَناوہو باتھ روٗم وغیرہ، یہِ کٕنہو۔ أسۍ ہٮ۪کو حظ یہِ کٔرِتھ؟ تیٚلہِ کیٛازِ چھِنہٕ أسۍ یہِ چیٖز سَمجھان کہِ یہِ چھُ مسجدِ ہُنٛد ملحق معاملہٕ؟ تہٕ ٹھیٖک چھُ، اَمہِ اعتبار چھِ أسۍ وَنان کہِ اَتھ چھُنہٕ تَمہِ آیہِ، مثلاً، ییٚمہِ ساتہٕ أسۍ اورٕ یِوان چھِ، أسۍ چھِ بے وضوٗ آسان بعضے، أسۍ چھِ اوٚتنَس اَژان وغیرہ، یا بے غسل تہِ آسہِ اِنسان، تہٕ مسجد منٛز کَرِ تَتھ احتیاط أنٛدرٕ، مگر اوٚتنَس چھُ یِوان۔ تَوَے چھِ اَتھ وَنان، یِمَن چھِ وَنان ملحقات۔ مگر وۄنۍ ییٚلہِ یہِ ملحق چھُ، ملحق آسنَس چھُ اَکہِ طرفہٕ چھُ مانو یہِ کہِ أسۍ ہٮ۪کو نہٕ یَتھ تہٕ اَتھ برابر درجہٕ دِتھ، مگر دوٚیمہِ طرفہٕ ہٮ۪کو نہٕ اَتھ یہِ تہِ ؤنِتھ کہِ یہِ، اس کا مسجد کے ساتھ کوئی تعلق ہی نہیں ہے۔ اگر تہِ چھُ کانٛہہ وَنان، تیٚلہِ دیٖتَن مےٚ فتوا کہِ یہِ چھُ کٕنُن جٲیِز۔ ہیٚکیٛاہ کانٛہہ دِتھ؟ کٕہٕنۍ ہیٚکہِ نہٕ۔ اس لیے ییٚلہِ یہِ صوٗرت چھےٚ، تیٚلہِ چھُ اَتھ پَنُن اَکھ، مطلب، اَمیُک تہِ تھاوُن خیال۔ گۄڈٕنیُکُے چھُ یہِ کہِ یہِ چھُ مسجد سۭتی نزدیٖک آسان۔ نزدیٖکی ہِنٛدِ اعتبارٕ چھُ، اگر مسجد نزدیٖک گَرٕ تہِ آسہِ یا دُکان تہِ آسہِ، تَتہِ نَسَن تہِ پیٚیہِ لوٗکَن کَرُن احتیاط، تِکیٛازِ یورٕ کَنۍ چھِ عبادت چَلان۔ تَتھ بجایہِ وۄنۍ ییٚلہِ یہِ مسجد ہُنٛدُے مُلحق چھُ، اَتہِ نَسَن چھِ، تُہۍ چھِو وٕچھان پانہٕ تہِ یہِ، مطلب، بعضے چھِ اَتہِ نَسَن أسۍ وٕچھان لوٗکھ، تِم چھِ بیٚہان تِم کلامہٕ کرنہٕ یا تَتھ طریٖقَس پٮ۪ٹھ۔ مسجد منٛز چھُ اِنسان تِلاوت کران، نفل پران، ذِکِر کران، دُعا کران، تٔمۍ سٕنٛدِس منٛز چھِ گژھان خلل انداز۔ اگر تِمن دَپو، یہِ کیٛاہ؟ دَپَن، ہے، أسۍ ما چھِ مسجد منٛز؟ ہاں، تُہۍ چھِو نہٕ مسجد منٛز، تُہُنٛد تہِ تھٲیِو خیال۔ اَمہِ پَتہٕ اَتہِ نَسَن تِم حرکات کران، وٕچھ حظ، بعضے چھُ بَچَن، مطلب، یہِ حظ یہِ، بہٕ اوسُس وٕنہِ ییٚتہِ نَس یَتھ فونَس پٮ۪ٹھ وٕچھان، یِمنٕے آدابَن منٛز اوس مےٚ یہِ دُعا اَکھ وٕچھُن۔ اَتہِ نَس اوس بیٛاکھ بَچہٕ، أمِس اوس فون اَتھَس کٮ۪تھ۔ أمۍ کوٚر تھوڑا یہِ نا آن۔ بہٕ سَنیوس پنٛنہِ جایہِ، وۄنۍ زَن دَپہٕ ہا بہٕ أمِس، کٔمۍ تام ووٚن أمِس، ہے، یہِ تھاو بنٛد۔ وۄنۍ زَن وَنہٕ ہا بہٕ تہِ أمِس، مگر یہِ سَمجھٕ ہا پنٛنہِ جایہِ، أمِس چھُ اَتھَس کٮ۪تھ تہٕ یہِ کیٛاہ وَنہِ مےٚ؟ میٛانہِ وَننُک مطلب چھُ کہِ أمِس بَچَس کر تارو أسۍ یہِ فِکرِ کہِ ہے، ہُہ چھُ مُلحق چھُ الگ، مسجد چھِ الگ۔ ییٚلہِ سُہ تَتہِ نَس اَسہِ بوزِ کرٛٮ۪کہٕ ناد کران، غٲبت کران، یا یِم زَن یِم چھِ، مطلب، فضوٗل کلام کران، سُہ دَپہِ، یِم چھِ ہُتہِ نَس تہِ جٲیِز، مسجد منٛز تہِ چھِ یِم جٲیِز۔ تٔمِس گژھِ نہٕ یہِ تمیٖز وٕنہِ کینٛہہ، تہٕ اس لیے یُس زَن تِمَن تربیت گژھٕنۍ گٔژھ، تَتھ منٛز روزِ خلل۔ تَوَے کِنۍ چھُ میون التماس کہِ أسۍ گٔژھۍ یِمَن جایَن تہِ ییٚلہِ أسۍ بیٚہمو، تُہۍ وٕچھِو، مطلب، تُہۍ، یہِ چھُ الحمدللہ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یِم زَن دیٖن فہمیٖدٕ افراد چھِ آسان، ییٚلہِ تِم مسجد منٛز یِن، پَتہٕ اگر تِم کُنہِ ساتہٕ بیٚہن، گۄڈٕ چھِنہٕ تِم اکثر بیٚہان اَتہِ کینٛہہ، کِنہٕ بیٚہان چھِ؟ تُہۍ چھِو وٕچھان عالم وغیرہ اگر کُنہِ ساتہٕ یی، تِم چھا بیٚہان اکثر؟ تِم چھِنہٕ بیٚہان کینٛہہ۔ وۄنۍ اگر بیٚہن، پَتہٕ چھا تِم بیٚہان تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ عام پٲٹھۍ بیٚہان چھِ؟ مطلب، بیٚہمو پَتہٕ تِمَے کَتھٕ کَرنہِ، یہِ باسہِ زِ، مطلب، یہِ باسہِ نہٕ کہِ یہِ چھُ مسجد ہُنٛد مُلحق۔ حتیٰ کہِ پَتہٕ چھُنہٕ یہِ گَرٕ تہِ باسان۔ اَڑیو لوٗکو چھُ یہِ گیا گُزرا، اللہ تعالیٰ کٔرِن رحم، سۄ، کیٛاہ وَنہٕ بہٕ تَتھ، سۄ لہو لعبٕچ سۄ پینٛڈ ہِش سَمٕجھمٕژ، فضوٗلیاتَن ہٕنٛز سۄ بیٹھک ہِش سَمٕجھمٕژ، یُس زَن بِلکُل، مطلب، خلاف شرع چھُ۔ اس لیے مےٚ چھُ اُمید کہِ اَتھ سٲرسٕے پَتہٕ کَنٮ۪تھ کیٛاہ مقصد یُس بہٕ بیان چھُس کَران؟ عرض چھُ اَتھ پَتہٕ کَنٮ۪تھ چھُ مقصد یہِ کہِ یُس زَن أسۍ مسجد یِنہٕ سۭتۍ چھِ یَژھان اَسہِ گوٚژھ اجر و ثواب حٲصِل گژھُن، یِمَن آدابَن ہٕنٛدِ رعایت سۭتۍ چھِ زیادٕ اُمید اِنشاءاللہ سُہ اجر و ثواب گژھِ حٲصِل۔ بلکہِ چھُ خطرٕ کہِ اگر أسۍ یِمَن آدابَن مٔشراوو یا یِہٕنٛز مخالفت کَرو، بے ادب ٹھٔہرنہٕ سۭتۍ گٔژھۍ نہٕ أسۍ، نہ صرف کہِ أسۍ گژھو اَتھ اجر و ثوابَس گۄڈٕ گژھِ کٔمی، پَتہٕ ہٮ۪کو بعضے گٔژھِتھ محروٗم، تہٕ بلکہِ گژھِ بعضے یہِ کہِ أسۍ گژھو اُلٹہٕ ثوابہٕ بجایہِ گۄناہسٕے اندر مُبتلا۔ تِموٕے چیٖزو نِش بچنہٕ خٲطرٕ گوٚژھ اَسہِ منٛز زیادٕ کھۄتہٕ زیادٕ یہِ آدابَن ہُنٛد فہم، بیٚیہِ یِمَن ہٕنٛز پَتہٕ عملی رعایت یِنۍ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے اَصلُک ہدایت، سُہ دِیِن اَسہِ دیٖنہٕ کٮ۪ن یِمَن نِشاناتَن ہُنٛد احترام کرنُک توفیٖق۔ وآخر دعوانا۔